حدیث پاکس من فرمو ارشاد حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو دنیا من یہ ناحق قتل گھن قیامت تین کتان قتل آو قتل لکھنے مگر یہ قتل سے لکھنے بڑا قابل کمس یہ قابل لکھنے امی ون گو یہ قتل ناحق گھن قابل یہ سا یہ نام عمالس لکھنے لکھوس یہ قتل تھی لکھوس یہ قتل تھی گو لچھن من تمس قتل ابھی لکھنے کت حالانکہ تم کس قتل کر وجہ فرمو رسول اللہ صلی اللہ علیہ وسلم فر اس انسان دنیا من کن نیک کان بنیاد ترائے کیا ترائیس کن دیس مطلب شروع کرن کان نیک کم یہ لوگ قیامت تین تر پیٹ پکن تم سارے لکن ہن ثواب مل تمس کیا ملس ہندس ثوابس گھن کمی اور اس کان کن قسم کان نافرمانی نو کر نافرمانی کی اور برائی کر تمیک تدی کن تمیک بانی بن سو فاؤنڈر امی برائی ہند یہ پت ات پہ پکن لکھ تم سارے ہند گناہ امس نام عمالس لکھنے اور ہمت گناہ کمی گھن ام تل انسان سوچن خدایا پروردگارا نجات دی بہ گھس نا سو کم کر یم سی پتہ واریا ساتھی کیا کرن اکنی لگن اگر پتہ توبہ کر دی مگر ہندن گناہ کیا کر مثلا ہچن لڑکہ چارس چن چن لڑکہ وٹ اپ کری بنے خبر کتیا چارسی تو ہمن چارس یان یوت گناہ تو چن سارے چارس یان ہند شرابس کن لگن چورن کن لگن یا زارس کن لگن تاسن کن لگن وقت جائے کرنس کن لگن کت سوری ہاں یم نیک کام کن لگن مسجد کن این تلاوتس کن لگن نماز کن لگن تسبیحاتن کن لگن نیک کام کن لگن امس ثواب روزن چلو تو فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرمو کہ یل سے انسان مرن اذا مات الانسان انقطع عمله عمل ہن دفتر کو بند سودی کتھا چھ اک انسان روز دنیا میں نماز پڑھن تلاوت کرن ذکر کرن روز در روزن یہ گزریو یہ تو وہاں لکھو نماز ثواب اگر یہ روزی ہاں حلو تر چیز چیز روزن کس تر چیز روزن صدقتن جاریتن کیا سو صدق یہ زیری آش کیا مطلب مشید اسن بنومس پانو گو مدرس اسن بنومت قدل اسن بنومت کنجا مسافر خان اسن بنومت کیور اسن بنومت یعنی یم سی لکن نفع واج سکرم اسن کرمت مدینہ طیبس مز اس کیور اکھ یہ اس یہودی سن کم سن میوٹ آب اس ات صاحب صاحب دپان اس اناو آب ات مگر یہ یہودی سے کنن کیا یہ چھ دن مفت کی حالانکہ تمس کس کمی گھ نا کیرس یوت کھڑ مر یہودی اس بت مسلمان سی ضد خبر کر سا لیکن اس سخت تمنا حضرت عثمان غنی رضی اللہ تعالیٰ عنہ تم گئی امس یہودس نش دس ہے برادر یہ دت مے یہ کیور یہ کن تم دس نا مے چھ کن کی بیس آمدنی ات دس چلو سوری نا اوڑی دی کیا تم دپ لالچ چھنا لالچ بجی بلائے تم دپ ٹھیک اوڑ کنس تک ہمس گتل پونس پتہ اس اوڑ تک آس کن آب تہ آس کن بہرحال دپنس ٹھیک وہ مس سہ چیزا یت ات کرو مزہ زہس تو اڑن ہو گر تو اڑن یہ کیور ات کرو زہس ات وار آن تھا کیا ترین دہن چنس ترین دہن مے نش ہفتس چنس ہفتس مے نش یا اکہ دہ چنس اکہ دہ مے نش حضرت عثمان غنی فرمو ٹھیک وی گو اک دہ چنس مے اکہ دہ مے نش یعنی اکہ دہ روز مینس تحویلس مز بی دہ روز چنس تحویلس مز مطلب بٹوار دہ روز مے نش آتوار دہ چنس ژندروار دہ مے نش بوموار دہ چنس ورل ہوتک نس کیور گئی نا وی وار تائی صاحب صوبہ بوز کہ کیور ہوت مل حضرت عثمان غنی رضی اللہ تعالیٰ عنہ پتہ کورک معلوم امس کر وار امس کر مثلاً دپ امس ژندروار دہ وار صاحب صوب گئی تمو تھو دون دہن ہند آب رٹت اکی دہ بروک تمہن مشکن تیس کی نلکہ ول کن سات دپان ہے آب تھو رٹت آب تھو آب ما گھس یپ ہوتن سڑک کھنن تم مطلب تھو یم آب برت اکی دہ دم دہ تمس گھن تور کھو گھس کی تمس دپ دپن ہو یت کیا سب الٹ گو تمس کر شرارت زبردست تم دپ یہ ہن تین سی مگر قیمت ہوت نس دگن ترب حضرت فرموس بسم اللہ کیا فرموس تو چھا دھیان مے کن یہ عجیب واقعہ حضرت فرموس کیا بسم اللہ ہتک نا سوری کیور مل مگر باغ ہت سی باغ ہت سو نا کیور باغس مزی تم یہ کیر مزے آب کھڑن تراؤن اس کمن کلین پلاٹ ہوتن مل مل ہن پتہ تھو پن نا کی یہ کورن وقف کیا وقف للمسلمین یم سن مے میون کی یہ چھ میون یا سن کم سن یہ پورے مسلمان سارے مسلمان ہن ہتن پان عجیب کت کیا مے ون دوستو سہ کیور آز تہ سہ باغ آز تہ سہ کیور آز تہ ہے سوال ڈوڑ ساس ویری گو سہ حکمت ادب اس کل ہوکن تتن لاگن بیاکھ کل تتن لاگن سلسلہ آج تین چلان اور آج اس تک آمدنی سے اس تک اکاؤنٹ کھمت بینکس من تک ناؤ لکھت حضرت عثمان ابن عفان رضی اللہ تعالیٰ آج تکاؤنٹ تین سی ناوس پہ کت پہ تین سی نام مبارکس پہ اتھے کن بلڈنگ آپ تین نبر کن سہ زمین تمہ تمہ زمانہ وقف کورمت اور وقفس حکم ہن کنت کی کیا یہ ہن تبدیل کرت
ییٚلہِ کانٛہہ مجبوٗری آسہِ پَتہٕ آسہِ واقفَن لیکھُن اَن سا کٔرِو تبدیٖل، نہ تہِ ہیٚکہِ نہٕ تبدیٖل گٔژھِتھ کِہیٖنۍ، چوٗنٛکہِ تٔمۍ چھُ کوٚرمُت سُہ وقف دِل مُسلمیٖن، اَمیُک وَنہِ گوٚو سورُے قیام تَس تانۍ وقف دِل مُسلمیٖن، صدقہٕ ثواب چھا چَلان کِنہٕ نہٕ؟ ہاں ڈۄڈ ساس ؤری گوٚو کوٗتاہ کال، ثواب چھُ چَلان، ثواب چھُ، ہُتٮ۪ن چھُکھ ہوٹَل بَنومُت، یہِ تَتھ آمدٔنی یی سُہ تہِ چھُ گژھان بیت المالَس منٛز، یہِ یَتھ آمدٔنی سُہ چھُ گژھان بیت المالَس منٛز، اِسلیے فرمووُکھ صدقہٕ جاریہ، کیٛاہ جاریُک معنے گوٚو یِتھ کٲٹھۍ آب چھُ جٲری، کیٛاہ چھُ کۄل چھُ پَکان، گوٚو یہِ چھُ راتَس تہٕ دۄہَس چَلان. دوٚیِم فرمووُکھ اَو علمُن یُنتفع بِہِ، یا سُہ علم یُس تٔمۍ پھٲلومُت آسہِ، کیٛاہ آسہِ زٔمیٖنَس منٛز یِمَن والٮ۪ن منٛز، سُہ تَمیُک ثواب تٔمِس روزان چَلوُن. تٔتھۍ منٛز آو یہِ تہِ اگر کانٛہہ بہتریٖن طٔریٖقہٕ تٔمۍ اَتہِ آسہِ بُنیاد آسن تَمِچ ترٛٲومٕژ، ییٚمہِ سۭتۍ نفع آسہِ واتان یِمَن والٮ۪ن، ییٚمہِ سۭتۍ تِم نزدیٖک آسن یِوان دیٖنَس، اَمیُک صدقہٕ ثواب چَلان. ترٛیٚیِم فرمووُکھ وَلدُن صالح، کیٛاہ وَلدُن صالح گوٚو أمۍ چھِ کٔرمٕژ پنٛنٮ۪ن اولادَن پٮ۪ٹھ محنت، یِم بَنے نیک، یِم بَنے پانہٕ گُزریو، ثواب چھُ چَلوُن. سوال چھُ کہِ دُعا گژھیٛا کَرُن کِنہٕ نہٕ، سیوٚدُے کَتھ، أسۍ وَلدُ صالح سُہ کَرِ دعا کِنہٕ نہٕ، اَدٕ سُہ پَرِ نا رۄبی جلدی مُقیٖمہ صلاتہِ أمِس ضروٗری ییٚتھی رۄبَنا وَتہٕ قبل دعا رۄبَنا پھِرلی ؤلۍ والہِ دَیا، اگر سُہ دُعا کَرِ تہِ نہٕ مٲلِس ماجہِ کِہیٖنۍ، اگر سُہ دُعا مگر توتہِ چھُ تٔمِس مٲلِس ماجہِ ثواب مِلان، کیٛازِ تٔمۍ چھُ بوٚنمُت وَلدُ صالح وَلدِ نیک اولاد، اور اگر پَتہٕ دعا تہِ کوٚرُن تہٕ نوٗرُن اللہ نوٗر الحمدُاللہ. بہرحال آدم علیہ الصلوۃ والسلام اوٚن یور تشریٖف، اللہ تعالیٰ بَنو قانوٗن، فرموس اے آدم علیہ السلام یِم چھِ چٲنۍ اولاد، البتہ سٲری گژھن نہٕ جنتَس کینٛہہ، تَتھ چھِ اِمتِحان، تَتھ چھِ یُس اِمتِحان پاس کَرِ سُہ گژھِ بیٚیہِ پنٛنِس جنتَس منٛز ییٚتہِ تٔمِس والِد صٲب اوس آسان، اگر سُہ پاس کوٚر اِمتِحانَس منٛز کِہیٖنۍ عمل صالح کٔرِنۍ تٔمِس کِہیٖنۍ، تٔمِس پٮ۪ٹھ جنت حرام، تٔمِس چھِ جنت، چوٗنٛکہِ تٔمۍ کٔر نافرمٲنی اِسلیے تٔمِس چھُ دوزخ، کیٛاہ چھُس خۄدا سُنٛد جیل خانہٕ. بہرحال ٲے أسۍ یوٚت، کینٛہہ چیٖز چھِ آسان فِطرتی اِنسٲنیَس منٛز، کَتھ منٛز سۄ چھَنہٕ ہٮ۪کان مِٹِتھ، تَتھ چھُ وَنان فِطرت، تَتھ چھِ وَنان فِطرت. مثلاً أسۍ چھِ سٲری خۄداے سٕنٛدۍ بنٛدٕ، اَسہِ چھِ وَنان عبد عربی پٲٹھۍ، کیٛاہ عبدُن معنی بنٛدا، عِباد چھِ اَمیُک جمع، چوٗنٛکہِ عبادت چھُ سٲنِس فِطرتَس منٛز، عبادت چھُ سٲنِس فِطرتَس منٛز، تہِ کیٛاہ معنی گوٚو یِتھ کٲٹھۍ ہوٚکھ اوٹ آسہِ، ہوٚتھ چھُ آسان ہوٚکھٕے، پَتہٕ کَرو کٲم پَتہٕ اَنو نوٗن تہٕ سُہ رَلاوو آبَس، کَتھ کوٚر نوٚو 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 حل کوٚر نا تٔتھۍ منٛز سالو کوٚر یِتھ کٲٹھۍ، پَتہٕ تُل یہِ تہٕ ترٛوو کَتھ منٛز ٲٹِس منٛز، یا کھنٛڈ، کھنٛڈ رَلو گۄڈٕ آبَس منٛز پَتہٕ ترٛوو یہِ کھنٛڈٕ آب کَتھ ٲٹِس، پَتہٕ مونٛڈ سُہ. مےٚ ؤنۍتو یُس پیوٗنٛت تہِ تُلو تَمہِ منٛز ٲٹۍ پیوٗنٛت ٲٹۍ تھپھ، تَتھ آسہِ نا کھنٛڈ منٛز، ہہ گوٚژھُس نا آسُن، اَسہِ رَلو نہٕ سُہ أتھۍ منٛز، اگر نوٗن رَلووُس تَتہِ آسٮ۪س تیٚلہِ آسہِ نُنہٕ منٛز. اَمیُک معنی گوٚو کہِ اَتھ ٲٹِس منٛز چھُ چوٗنٛکہِ اَتھ رَلاونہٕ آو اَتھ نوٗن، گوٚو أمِس فِطرتَس منٛز چھُ نوٗن، کیٛاہ چھُ وۄنۍ کُلچہِ وور بَناوتَس بٲگِر کھٮ۪ن کیٛاہ تہِ بَناوتہٕ، یہِ ژٕ بَنایَس تہِ نوٗن چھَتھ منٛز. یِتھَے کٲٹھۍ ییٚلہِ پَروَردِگارَن آدم علیہ السلام بَنوو، کیٛاہ آدم علیہ السلام، اور تَمہِ ساتہٕ ترٛووُن تِہِنٛدِس فِطرَتَس منٛز عبادت تہٕ بنٛدگی، کیٛاہ یعنی یور ڈٮ۪کہٕ کٲنٛسہِ برونٛٹھ کَنۍ ترٛاوُن، یُس یہِ فِطرَتَن آو یہِ چیٖز اَسہِ منٛز اَسہِ اَندَر. وۄنۍ اگر أمِس صحیح رہنُمٲیی آسہِ، کیٛاہ آسہِ تیٚلہِ کَرِ یہِ سجدٕ پنٛنِس پَروَردِگارَس، کٔمِس؟ اگر أمِس خۄدا رٔچھِن صحیح رہنُمٲیی ٲس نہٕ کِہیٖنۍ، دیٖن اِسلام اوسُس نہٕ کِہیٖنۍ، ایٖمان اوس نہٕ کِہیٖنۍ، توتہِ کَرِ یہِ سجدٕ کٲنٛسہِ نَتہٕ کٲنٛسہِ، کیٛاہ چاہے آفتابَس کَرِ، چاہے زوٗنہِ کَرِ، چاہے کٲنٛسہِ اِنسانَس کَرِ، چاہے کُنہِ کَنہِ کَرِ کُنہِ نَتہٕ کُنہِ، ہے وجہ وجہ چھُ کہِ أمِس فِطرتَس منٛز کَتھ منٛز أمِس چھُ یِوان سکوٗن ییٚلہِ کُنہِ کٲنٛسہِ برونٛٹھ کَنۍ کَلہٕ دی دٲرِتھ کَلہٕ ترٛایَتھ پٮ۪ٹھ. تہٕ یِتھَے کٲٹھۍ ییٚلہِ جنتَس منٛز ٲسۍ آدم علیہ السلام، تِہِنٛدٮ۪ن اولادَن منٛز آو فِطری طور اَکھ چیٖز، تَتھ چھُ وَنان آرام راحت، کیٛاہ آرام راحت چاہت، گوٚو یُس تہِ اولادِ آدم کایناتَس منٛز چھُ تَمِس فِطرتَس منٛز چھُ سُہ کَرِ ہا آرام، کیٛاہ کَرِ ہا بیٚیہِ یہِ کینٛژھا سُہ یژھِ تہِ گوٚژھ تٔمِس آسُن. وجہ آدم علیہ السلامَن یہِ یۄس جنتَس منٛز تہِ میوٗلُس، کیٛاہ یہِ تہِ تِمو یۄس تہِ میوٗلُس دۄد یوٚژھُن چیوٚن، ماچھ یوٚژھُن کھیوٚن وغیرہ، فِطرتَن آو اَسہِ اَندَر تہِ یہِ. وۄنۍ ییٚلہِ أسۍ یَتھ دُنیاہَس منٛز آیہِ، وۄنۍ چھُ پرٛٮ۪تھ کانٛہہ اِنسان کوٗشِش کَران کہِ مےٚ گوٚژھ آرام راحت میلُن، کیٛازِ اُہُنٛد دِل چھُ وَنان، اُہُنٛد روح چھُ وَنان، یہِ گوٚژھ نہٕ سختِیَن منٛز آسُن کینٛہہ، یہِ گوٚژھ نہٕ تکلیٖفَن منٛز آسُن کینٛہہ، تَمہِ خٲطرٕ چھُ اِنسان کوٗشِش کَران ہر وقتہٕ لٔگِتھ أتھۍ سۭتۍ. مثلاً مکان بَناونہٕ باوجوٗد ٲس أمِس گَرم لَگان، کیٛاہ لَگان گَرٕ، اِنسانَن دوٚپ کہِ بہٕ بَناوَن مکان اَیَر کَنڈِشَن، کیٛاہ بَناوَن، أمۍ کٔرۍ تِم تِم چیٖز ایٖجاد کہِ وۄنۍ چھُنہٕ أمِس گَرم لَگان اَتہِ، نہ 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 یہِ چھُ آرام سان بِہِتھ، اور اگر سردی ٲسٕس لَگان تیٚلہِ تہِ بَناوُن اَیَر کَنڈِشَن، یہِ چھُ آرام کَران، نیٚبرٕ چھِ آسان سردی زَبردَس، تَتہِ چھُ آسان ماینَس، یہِ چھُ آسان کَمرَس منٛز کیٛاہ آرام سان بِہِتھ. یِتھَے کٲٹھۍ اِنسانَس چھُ پَکُن، اَکھ گوٚو اللہ تعالیٰ ٲسۍ بَنٲومٕتۍ سانہِ خٲطرٕ گُرۍ ٲسِن بَنٲومٕتۍ، کھچَر ٲسِن بَنٲومٕتۍ، اوٗنٛٹ ٲسِن بَنٲومٕتۍ سوارِ خٲطرٕ، کَمہِ خٲطرٕ، رۄبَن فرمو وَیخلُقُم مَا لَا تَعْلَمُونَ، اِنسانو بہٕ بَناو تُہٕنٛزِ سوارِ خٲطرٕ تہِ یِم تۄہہِ پَتہٕ چھُو، یِم تۄہہِ تَتھ منٛز آو سکوٗٹر تہِ، تَتھ منٛز آو ماروتی تہِ، تَتھ منٛز آو ہوٲیی جہاز تہِ، تَتھ منٛز کیٛاہ آو
یم ساری چیز سوال یم کیاز کر ایجاد انسانن اصل وجوہات چھ انسان تہ پکن پیدل کی کیا پیدل پکی مشقت چھس گاڑی مس کھوت کیا چھس آگو یت پہ ہوتان گسو مگر آج سے تیتہ عیدی گمت اگر کاندر سن گھن ٹوچہ اننی تتھس سکوٹر لان کیا تتھ ماروتی حالانکہ سہ میل زمین آن اوڑ میل تہ کھین سہ کڑ ضرور سکوٹر فطرتس من سنس کہ سنس جسمس گھس کیا مل آرام اتھے کٹ کھین چین یہ گھس آن اعلیٰ درجہ یہ فطرت انسان کیا بیس گھس آن ڈیکوریشن کیا گھس آن مکان گھس آن کھل ڈل ات گھس آن پارک پارکہ مز گھس آن مختلف قسم پوش بیس آن کی کل ول تہ بڑھن مگر زبردستی گھس آن یہ فطرت توے انسان دپان نو مکان بناو آنگن گھس پارک آن سارے کیا پارک ساری ساڑی مگر آن پریت قسم آسان غریب دپے مے گھس آن واقعہ تمہس بچار پانچن مرلن سمت طاقت کھین مل ہینس سہ کتے کمال خلاص یہ کہ دنیا پریت کھانا انسان چھن اعلیٰ درجہ گاڑی اعلیٰ درجہ لباس اعلیٰ درجہ مکان بہترین کھین چین یہ فطرت کیا ات کیا کر انسان یہ وجہ سے انسان کوشش کران کہ یہ دنیا گھس بن جنت کیا گھس بن حالانکہ جنت مانا واقع سن جنت مانن جنت نہ مانن باوجود جنت نہ مانن پریت کھانا انسان دپان یہ دنیا گھس جنت بن کیا گھس بن یعنی تو پارک بناون پارک جنت گھس بن حدیث پاکس مجھ ارشاد فرمو حضرت رسول اللہ صلی اللہ علیہ وسلم توتان یہ قیامت کی توتان یہ یتس کالس مجھ ترے علامت گھن مکہ شریف مجھ کس نمبر اک مکہ شریف مکان یتس کالس مجھ پہاڑ کو تھت گھن پہاڑ کو یعنی پہاڑ نس ہائٹ چھ تم کو تھت گھن کم تک مکانات ہوٹل چھ علامت برابر گمس کن تک چھ ہوٹل تھت کم کھت پہاڑو کھت مکہ ٹاور وچھو یس گڑ لگت چھ تیوت پہاڑ چھ نا تھوت تھت یہ ساری کھت تھوت پہاڑ مکہ شریف مجھ سہ گو گاڑی سور کیا سہ ستہ سمندر پہ پانچ ساس فٹ کس گاڑی ہرا تمہیں نصب ڈاے ساس فٹ مگر ہو تمہیں کھت کیا زیادہ تھزرس اخ علامت دم توتان یہ قیامت یوتان مکہ شریف کی یڑ مز سڑکہ بنا کیا ان ونان آپ تمہ سات کتہ تصور کہ یڑ مز کیا سڑک یہ بنا مگر آج سے وچن یہ محل پہ ہوت محلس ترن یا پہاڑ کرن کراس کیا کرن وی کت گھو پہاڑس کھسو یعنی پہ ٹنل سسٹم آس ٹنل تیز ٹنل آن کن جائے کن شہر میز مکہ شریف مجھ کیا بالکل یپر گھو تو اخ ٹنل یپ نیرو تو بیاکھ ٹنل ہپ نیرو تو بیاکھ ٹنل وجہ چھ کہ مکہ شریف چھ پہاڑن مز کت مز یتن اخ پہاڑ من جائے رسن یتن بیاکھ پہاڑ ہوتین بیاکھ پہاڑ یہ وجہ چھ کہ خانہ کعبہ چھ برونٹھ کن پہاڑ جبل بکو بیس پت کنو جبل عمر وہ تم ژٹن تت رسا رسا کرن جائے کو شاد خرج ون اک دو دن کر دوں پروردگار کھل پان جائے رٹ زی کھل پان ربس پہ مشور دن یعنی یہ تنگی کیا تک بھیڑ گھن سیوی کتھا یہ ترہ لچھ آن اکوٹے کچھ ژتجی لچھ کچھ نا ون سہل ژتجی لچھ اکوٹے ہمن چھ اکسی جائے نماز پڑھن کیا ساری چھ ہر روز پڑھو نماز تک کیا بھیڑ آس الحمدللہ تک ون تم نا لوگوں کا سہلاب کیا گو پانی کا سہلاب کیا گو لوگوں کا سہلاب یت کوچس گھو تو لکھ بھر ان باتھ روم کن گھو تو لکھ بھر یت مارکیٹس کن گھو لکھ کیا تم پروردگار ہوت بھر یل لچھن مزے آسنا بھرت بی کیا اوہ ہو غبی نظام ژوہن گھنٹن پہ تھوان کھانا سڑکہ پہ کیا تھوان دپس ٹو بہ یت پتہ کر فون یم سات باسہ یہ پکان کہیں یہ پکان ہو ہی نہیں سکتا ژوہن گھنٹن لکھ گھن تو گھن تم گئی تم آئی طواف کرتے آئے نا گئی وی بتہ کھین اڑھے یور گھن ژوہن گھنٹن آسان سلسلہ چلان یہ تر فکر کی یوتان انسان پنو وچھ وچ اسے دعا کرو اللہ تعالیٰ گھس پنو وچھ ہاؤن فرمو کہ یوتانت نمو ٹنلو یت یڑ مز بنے کیا ترم فرمک یوتان مکہ شریف مجھ سبزی سبزار یہ کیا یہ سوال سبزار چھنا تتہ اس سبزار کہین اہن حظ شی رت پہ رود کیا پی سبزار کھسے زمینس تک سیکھ تک کنہ تک کیا کھسے ہاں یہ جھار جنکار اوڑ دور دور اور چونکہ فرمو قیام سے علامت مز علامت لہٰذا دیتی کل کیا دیتک مے ثن خبر کت مے ثن تم عرفات دیتی کل کت عرفات یل مینا گھن وتہ دیتی کل اور پریت کن کلس اک نلکہ تتھی ان کی پائپ سی نہ یتن کل ات پیالہ بنت ات نز ومس ذمہ دار تمس کیا کرن تمس نز تر یل کیا تر ترائن نت یل ہت پہ یوتان باسس پیالہ سی بھرت ہاتھ کران بند پتہ یل گھنٹہ تمبر گئی تو پتہ تروس فکر کہ گرمی سے دونزہ یا ڈگری پنژہ ڈگری تروس فکر تو بس ڈیس پیچھنے پہ بیاہ چھکہ یتھے کی تم کل بنا تک امہ علاوہ تم پارکہ بنا کیا بنا پارک انان یا بنا میچن خبر کتہ دور سو میچ بچھا تم پہ انان تھل کس تھل یہ گاس تلس درمن تھل
بہرحال خلاص یہ کہ فرمک توتان نسا یہ مکہ قیامت یتس کال انسان کیا یہ تو مکہ سے سبزار یہ سبزار کیا اصل جنت سبزار کیا خشک پہاڑ چھ کہین فطرت مجھ انسانس کہ یتن بہ روز تک گھن سبزار کیا گھس آن نیچ گھس آن گرینری گھس آن سینری گھس آن سہ لوگمت انسان پتہ اتھ بہ سا بنا گرین تو گرین بنا سوری دنیا یہ سوئے فطرت اور یہ ترس فکر کہ ہے پوش بنانا سم چھ جائے کہین یا پتہ چت آب تر اس نقلی پوش بن کیا بن لہٰذا یہ ہڑ کھسان تو یت کونس من یتن اخ نقلی گملہ یتن گھن بیا ہوت نیل پوش یت وزل پوش ہوت لدر پوش خلاص کیا تراؤ امیک انسان کوشش کر یہ دنیا بنا جنت کیا مگر توت چھ جنت ہکن بنت کھینچ اگر جائے آپ برونٹ برونٹ پہن پکو ٹھیک تھی جان مے کن ونسان دپان یہ جنت بن مگر یہ ہک جنت بنت کھین سوال اہم تمنا کت گھن پور تہ جان مے کن اہم تمنا کت گھن یہ فرمو اللہ ارشاد حضرت رسول اللہ صلی اللہ علیہ وسلم جنگ گمت اکس لوگ نا جنگ خندق کیا کیا تو نام خندق عربی مجھ استعمال گھن فارسی مجھ استعمال گھن ات جنگس دم ناؤ جنگ احزاب کیا احزاب حزب جمع کمیک حزب مانے گو جماعت حزب مانے کیا گو جماعت ات و احزاب امی گو جماعت یہ جنگ یت مز تمام عرب کو پانو کور اتواس دکوٹے گھو سمت سمس سر گھو پتہ کرو حمل کت مدینہ تیبس گو تائے چلو ٹھیک یو سا چیون قافلن ہند قافل بیس جمع فلن تاریخس پہ گھن جمع گھن جمع گھن جمع یل یہ بوز حضرت رسول اللہ صلی اللہ علیہ وسلم کہ تمام جزیرت العرب آمت ویم کر بستی پہ اکس حمل اصل کتا مدینہ تیبس اگر اکی بستی اس نا تو یہ تم لوگ کیا کرن تمو فرمو مشور کرو کیا اخ گو بطنی قوت سر تم مقابل مگر بطنی قوت کر تم استعمال کی بطنی قوت مانے گو اگر تم جلال اخ نظر ترائن کیا ترائن جلال ات لشکر تروک جلال نظر تم گیا ستریر سارے ستریر اس لیے نہ جلال نظر تروک نی کی بلکہ فرمو کہ اس کیا پز کر خلاص چھ مشور کرو کہ اس کیا کرو سارے دس پن پن رائے رائے دن والن مز ایران کس اس ایران اخ صاحب صاحب تم دب حضرت سنس ایرانس مجھ یہ اصول یل کن لکچ بستی بڑ بستی یہ حمل کرنے تمہیں آپ پتہ ہم حمل رکیت افرادی قوت تیس اس پن بستی اندو اندو خندق کھنان کیا خندق گو تم بڑ کھوڑ تیوتا کھول کہ ات ہک گوڑ سوار تہ اپور وٹ ترت تیوتا سون اس ات مز گی ہڑ ور ہک نو اڑ کھست چنانچہ یل اکوٹ آئی حمل کرنے خاطر ات وچ بت خندق تو تم ہکان حمل کرت کہین حضرت فرما بالکل صحیح اس کرو یہ کرو امس صاحب صاحب کیا اس نائب مبارک حضرت سلمان فارسی رضی اللہ تعالیٰ عنہ مگر ایرانی کیا ونس نا ایرانس اس تم ناو ایران تک نا ایران فارس کیا اسے فرمک حضرت سلمان فارسی رضی اللہ تعالیٰ یعنی ایرانی فرمک چلو ٹھیک خندق کھنو یل خندق کھن دہن دہن نفرن ترو زمین مینت کچن یہ نا کی یمس یتن خوش تل تجھے نا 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 حضرت انتظام سہ کس آسے فرمک دہ نفر کیا امیک مانے گو تہ ترو یت پہ یوتان باقیس کت کیا گھر تہ سو ذمہ داری یہ دیو تیار کر دیو تیار کرت ات کن جائیں ٹھیک تراؤن اس برو یت تلان سڑکن تلان شین کیا تلان ون ڈودر وودر امت نو پرانا سارے پتہ پتہ تراؤن تم ٹھیک در تم تراؤن مینت قدم تراؤن کیا تراؤن عید قدم اکس اکس مگر قدم تراؤن زیٹ کیا تراؤن کیا تاکہ دور تعمیر گھر پتہ تم لونی ونی بہرحال اس پہ گام وام سڑکہ کڑان شنس مز لہٰذا تروک مینت کیا یہ قدم ترک نمن دہن نفرن کھڑ سا برحال قشر پہ سلچر پانس تین سلچر ات مز کر محنت زبردست صاحب صاحب اللہ اکبر ات مز گئی نماز قزا ثور نماز گئی اکہ قزا سارنی رسول اللہ سم ہیتھ کس وجہ وجہ کہ ون اس باقی اور دشمن اس نزدیک ووتمت ات مز یل کھنان اس میچ یہ اس پہ کھارن تراؤن مدینس کن کن ہوکن مہ ترائن تیل تور تم برین واپس کہ اخ میچ پھول چھ ٹوکر تراؤن ہوکن کی بلکہ اس میچ کھی سہ تراؤ کن مدینہ تیبس کن سیودی کتھا یل فٹ زو فٹ کھنک تو تیل لگاؤن اتھے کٹ بلچو ست یل پانچ فٹ بن ووت کچھ دہ فٹ ووت بن ات سما کھی ست لونی ست تب پھر تم باٹین من ٹوکرین من پہ ہیڈ لاگان کھڑان ہڑ ہڑ تو تراؤن کن مدینہ تیبس کن اور تلان تراؤن مدینس کن یہ پان تلان رسول اللہ سن تھی
تم تھی پن ٹوکر بران یا بات ونس کیا ونتس یہ بران ات مت پہ کھسان اتھ دن دہرت کوکن مدینہ طیبہ کن گرد غبار یہ گرد غبارس کھسان یپ گرم زبردست تک اگر دفن چھ کر پہ میو سر تراؤن تک تیوتہ گرد غبار کھسان تین انسان بوزن یہ پان تہ وچمت کیا یل کھا نا گزر مطلب پن کھانا تو پہ گھن تمس یہ سا یہ قبرستان تک کفن دفنس من شامل یتنا کفن روز نا دفنس من جناز پڑا مسجد نبویس من بہرحال گرد غبار کیا گرد غبار ات مل کھاران دن دہرت ہوکن ہوکن سوال کہ باقی تک جوان حضرت اس ہکن یہ تلت سبحان اللہ ٹورن ساسن جوان ہند طاقت اس رسولس من کچن کچن ٹور ساس اللہ اکبر ریشی مبارک اس سفید گمت کیس مجھے تصور کر بزرگ شپ پکان سڑکہ سڑکہ پہ آپ نمت پہ نہ بہادر زبردست ہر معاملس من اکہ دہ کورک دفن اک شخص اخبر جنت البقیس من قبر کرک برابر اکس صاحب فرم فروس ہو کن یور کس کنس اتن فرموس یان یور پالس پال سہ صاحب صوب گو تم ہو پال تل مگر تمس ووت نا سہ سہ گو پہن حضرت تر نظر او ام ہوں پال تلت کی روایت مجھے ات کٹ پٹک نڑ کت ترس دستم بارک تل ات کٹ فٹ بال یا والی بال نا اتس مطلب اس ما اگر فٹ بال تل ات مس گرین گھس مطلب اس باس ہلکہ ات کٹن تلت کیا مانے گا امی حضرت پیو نا زور لگا یہ باسے تمہن کیا ہلکہ باسم ٹورن ساسن طاقت امس زائد تمس کیا باسے ات کٹ ترو کت پہ قبر پہ تھوک نشان کیا تھوک حضرت پان تلن یہ میز تو دن حکن دہرت اچھا تتس میز کھن کی تتس پیون پہاڑ کھن کیا تتہ کن تپ سہ یتن خاندک کھوت سہ جائے موجود کم کال گو یل تم خاند نمو سعودیہ والے پور کری تپ بنو وی سڑک نت تقریباً ژدہن شتن ورین کتن مشن یاد کت وری ژتجی وری گئی کن پنجہ وری گئی تمو اس پور کورمت نت خاندک موجود کیا اس برابر یت پہ خاند کن رو مدینہ طیبہ سور تک سرسے کی کھنک نا یمن باغ کیا گن باغ سیدی کتا گنو باغو کن ما گھے حملہ بیس دس تک آج تھی دس دت لہٰذا یم طرف اس خطر کی اپری دشمن سے کر حملہ مزہ آس چٹان کیا آن کنہ یہ سمبل ہت آن گین تہ آل چٹان آئے اکس جائے سوچن پھلنی سوچن تت کیا بن صاحب صن تم تم عرض کورک یا رسول اللہ سم اس پھلن جائے کام کر اہن حا اس آئے تک چٹان اتھ جائے اس کور کوشش مگر اس پھلن یعنی اس تک کوشش کر تین کہین اور اگر سب چٹان پھج نی سہ بوڑ پال تین تیل ترین تپری دشمن سیل پھل حضرت نیو پانے تشریف ہدائے مبارک تھوک پتھر کیا تھو اور رٹک گیت اتس مس گیت یا پڑا سے کت کر بس تلک اللہ بسم اللہ اللہ اکبر کن دب تروس کیا اللہ اکبر پڑھ اک دب تروس ات گئی یہ ہوتان منصور روم کیا گئیس ہوتانت دم تروس ات ہن کھجر گھنہ تریم تروس ات گئی باجر کیا گئیس باجرن پہ گئی سور وہاں باجر کھارن سال یعنی ٹکڑے ٹکڑے گئی کت تر دب ترس کچھ مگر فرموک یہ تر دب ترت اللہ تعالیٰ کر مین دب خالی مسا آو امے سات وعدہ کر دمو روم کیا دمو بہ دمو فارس بہ دمو شام کیا دمو یعنی یہ ساری ملک گھن فتح کیا گھن تو روم تو فارس یہ سپر پاور یہ طاقت اس کہین فارس گو یہ ایران یہ پن لڑائی گھن ایرانس رومس کت ایرانس رومس ایران مجوسی ہم آتش پرست رومی عیسائی کرسچن یہ لڑائی گھن خطرناک یہ لڑائی ہوں تذکر قرآن پاکس من سورہ رومس من کت مز تو ملکی شام فرموک یہ سورے آو عطا کر بلکہ مہسا وچ دب تر مائ مکانات نزدیک ہاؤن کت ملکی شام بہرحال مے کیا ات ون یل باٹے بران میز یہ کن ون پہ ترنت دن دہرت پکن یہ مشقت فرمو اللہ اللہ عائشہ اللہ عائشہ الاخرہ الحمدللہ اے پروردگار کیا اصل عش آخرت کی عش اصل عش یعنی جنت کی عش اللہم لا عائشہ لا عائشہ اصل عش کنہ کیا نت انسان بہت عش کر پھلن عش کر لا عائشہ الا عائشہ الاخرہ الا عائشہ یہ اگر عش کر گوڈ محنت کریں گوڈ کریں چھس نا خبر کچھ محنت یہ کر پہ عش چھوڑک عش کر تین کہین